ہیو، ہیو، بناوتا وۄنۍ چایہِ کپ آب، بہٕ ہا نیرٕ وۄنۍ۔ مےٚ روٗز یِہوٚے راتھ۔ ہتا پتہٕ یوٗتُے پاوُس ژےٚ سۭتۍ کیٛاہ کرن لوٗکھ؟ ییٚلہِ نہٕ مےٚ سۭتۍ کوٚر یِمو خٲر کِہیٖنۍ تہٕ ژےٚ سۭتۍ کیٛاہ خٲر کرن؟ ہتا یار، بنہٕ وۄنۍ چاے، چَرٕ وۄنۍ چاے۔ مےٚ چھِ سخ شرارت، مےٚ چھِ وٲنِج دَزان۔ مےٚ ما لاگہِ یِمَے ٹپ ٹپ۔ بیٚہہ دَم کٔرِتھ، بیٚہہ دَم کٔرِتھ۔ اَکے لَٹہِ ووٚنمَے مےٚ ژےٚ، ژٕ نیرکھا وۄنۍ کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ بہٕ سوزَکھ وۄنۍ ٹاپرِ دِوان دِوان؟ ہتا مےٚ چھِ پَتہ مےٚ ووت وقت، بہٕ چھُس 2023۔ مےٚ ووت وقت، وۄنۍ نیرٕ وۄنۍ۔ مےٚ أنۍ واریاہ اِنسان أنۍ مےٚ پانَس سۭتۍ یَتھ منٛز۔ مگر ژٕ چھُکھ 2024، ژےٚ ٲسی وٕنہِ خُمار۔ مگر یہِ تہِ وَنے بہٕ اَکھ کَتھ، لوٗکھ چھِنہٕ سیوٚد کِہیٖنۍ تہِ نہٕ۔ ہاں، پانَے وٕچھَکھ نا، ییٚمہِ ساتہٕ ژےٚ پانہٕ کٔری پَگاہ کِکہٕ 2025۔ بوزٕ وۄنۍ، میٛانہِ جِگرا، بہٕ درٛاسَے۔ بہٕ چھُس 2023، بہٕ پرٛانیٛاوُس وۄنۍ۔ لیکن ژٕ چھُکھ 2024۔ یِمَن لوٗکَن ہُنٛد خیال تھٲیزِ۔ یِمَن دیٖزِ وقتَس وقتَس دیٖزٮ۪کھ اعلان۔ دٔپزٮ۪کھ، ہیو، خۄدا ہا چھُ کُن، تٔمۍ سٕنٛز عبادت کٔرِوا۔ بہٕ ہا درٛامُس۔ 2023 تہِ ہا درٛوو، یہِ ہا چھُ تُہٕنٛز زِندگی وَسان یہِ ؤری۔ واریاہ اوسوٕ مےٚ تُہُنٛد پھیران، مگر کیٛاہ کَرٕ، تُہۍ چھِو دربٕدٔری کَران زیادٕ۔ ہو، بوز تہٕ وۄنۍ کَتھ اَکھ، ہیو، ہو، لاسٹ کَتھ بوز تہٕ وۄنۍ۔ اَدٕ چایہِ کپ چٮ۪تھ نیرَکھ، کَر وۄنۍ صبر، بوز مےٚ یہِ کَتھ اَکھ۔ ژےٚ کیٛاہ باسے یَتھ منٛز دُنیاہَس منٛز کِتھۍ لوٗکھ چھِ؟ کیٛاہ کَران یِم یَتھ ؤرِیَس؟ یِم چھِ آسان دُنیاہَسٕے پَتہٕ لٔگۍ مٕتۍ کِنہٕ ٲخرَتٕچ کٲم تہِ چھِ کینٛہہ کَران؟ بوز جِگرا، ژےٚ ووٚنُتھ بَڑٕ اَصٕل سوال۔ ییٚتہِ چھِ دُنیاہَس منٛز واریاہ لوٗکھ، یِمو زَن فِتنہٕ فساد چھُ آسان مَچومُت، یِمو زَن غریٖب غُرباتَن ہُنٛد حق چھِ کھٮ۪وان، یِمو زَن نیک عملہٕ چھِنہٕ کَران کِہیٖنۍ۔ مگر تِم تہِ ہا موٗدۍ، تِم تہِ ہا گُزریٛاے، وۄنۍ چھِ نٔے کینٛہہ یِوان۔ لیکن ژےٚ کیٛاہ چھِ پَتہ، اَصلہِ حق، دٔلیٖل، اَصلی مسلہٕ چھِ کیٛاہ؟ کیٛاہ چھِ 2023؟ کیٛاہ چھُ مسلہٕ؟ مےٚ تہِ وَن تہٕ ژٕ، بہٕ تہِ تھاوہا دیان یِمَن چیٖزَن ہُنٛد۔ ہاں بوز، ییٖتیٛاہ سال آے، ییٖتیٛاہ ؤری آے، یِمَن نادانَن چھِنہٕ یہِ پَتہٕے کہِ یہِ چھِ ؤری درٛاو، یہِ چھِ أہٕنٛزٕے زِندگی وَسان یہِ ؤری۔ یِم چھِ مَناوان جشنہٕ، یِم چھِ مَناوان پارٹی پَتہٕ۔ یِمَن چھِی نہٕ پَتہ کہِ بانٛگ چھِ دۄہَس پانٛژِ پھِرِ گژھان۔ یِمَن چھِی نہٕ پَتہ قرآن چھِ دۄہَس وَدٕ وَدٕ آسان کَران۔ یِمَن چھِی نہٕ پَتہ خۄدا چھِ آسان یِمَن پانَس کُن دۄہَس خبر کۭتیٛاہ پھِرِ بُلاوان۔ یِم چھِ مٔشراوان، یِم چھِ دُنیاہَسٕے پَتہٕ لَگان، یوٚتام یہِ ؤری چھِ مۄکلان۔ ژےٚ سۭتۍ کیٛاہ معاملہٕ کَرَن، مےٚ چھَم نہٕ پَتہ کِہیٖنۍ۔ یہِ چھِ صرف اللہ تعالیٰ زانان۔ کیٛاہ؟ یِم چھا پٔزی لگان دُنیاہسٕے پتہٕ؟ کیٛاہ یِمن چھَنا پتہ یہِ وقت تہِ چھُ بدلان، سیکنڈن منٛز ہسا چھِ مۄکلان یہِ؟ یِمن کُس وَنہِ؟ ہتا بہٕ آوُس یِمن یِہوٚے میسیج ہٮ۪تھ کہِ یارو، ییٚلہِ نہٕ 2023 روٗد، بہٕ کَتہِ روزمو؟ نیک عملہ ہا کٔرۍزیو، بہٕ تہِ ہا نیرمو، مگر خبر کۭتیٛاہ ہا نِمَکھ پانَس سۭتۍ۔ مےٚ تہِ ہا دِژے یِمن یِہوٚے پیغامہ تَمہِ دۄہ، دَپیمَکھ، ہیو، ییٚلہِ ہا 2022 روٗدو، تٔمۍ ہا نِنو تِم تِم اِنسان پانَس سۭتۍ، تِم تِم جانان پانَس سۭتۍ۔ یِتھَے پٲٹھۍ ہا نیٖمو مےٚ تہِ 2023 منٛز پانَس سۭتۍ جانان۔ 2024 تہِ نِیو۔ بس یِم نیک اِنسان آسنَے، تِم کَرنَے ژےٚ قدر۔ یِم بد اِنسان آسنَے، تِمَن لَگی نہٕ پَتہٕے صُبح کَپٲرۍ ٲے تہٕ شام کَپٲرۍ ٲے۔ شُکریہ جناب، شُکریہ۔ شُکریہ، ژےٚ ووٚنُتھ مےٚ، بوٗز مےٚ یاد یہِ ژٮ۪تَس۔ اَدا بیٚہہ وۄنۍ خۄدایَس حوالہٕ، کوٚرمَتھ ہا اللہ تعالیٰ حوالہٕ، بہٕ نیرَے وۄنۍ۔ نیر، نیر رۄبَس حوالہٕ۔